خۄدایا، وسیٖلہٕ چھُے اے مُشکِل کُشا۔ صاحبِ کارن کر سُہ کارس برکت۔ مگر تٔمِس نسا سُہ کیٛاہ ییٚمِس دۄہ چھُ مُشکِل آسہِ۔ ودان ودان منٛگو أسۍ تہِ۔ یِتھ پٲٹھۍ رسوٗلِ خۄدا وسیٖلہٕ اوس رَٹان، مولا امیٖر المومنیٖنَس۔ أسۍ تہِ اَنون سُے مولا وسیٖلہٕ۔ سُہ پھۄلہٕ نایہِ مومنَس۔ ییٚلہِ یِتھ پٲٹھۍ وَنان رسوٗلِ خۄدا صلی اللہ علیہ وسلم، اَدٕ تُجن یہِ علم کرن مولا حوالہٕ۔ مگر یہِ کرٛیک اکھ وَنو، کِتھ پٲٹھۍ درٛاو مولا؟ اَتھ درٛاو حملہٕ شاہ حیدر چھُ سور خیبر لرزان۔ کُفرس گوٚو زلزلہٕ۔ گُمان میوٗل زمیٖن و آسمان۔ کُفرس۔ دَپان یِم مولا سٕنٛدۍ دوستدار ٲسۍ، یِمو کیٛاہ کوٚر؟ ییٚلہِ فتح کوٚرُکھ یہِ قلعہٕ، تِمو بنوو یِتھَے پٲٹھۍ دٲیرٕ اکھ۔ مگر توشان ٲسۍ، خۄش ٲسۍ گٔمٕتۍ سٮ۪ٹھاہ۔ مُبارکس کَس ٲسۍ یِوان؟ مولا امیر المومنین۔ کیٛاہ کَرِ؟ کران چھا؟ حضرت زہرا کٔرِو یہِ زیارت۔ جاے شیرِ خدا دِنہٕ دُنیاہُک بادشاہ۔ کِتھ پٲٹھۍ آو زیر؟ مردن کِتھ پٲٹھۍ اوٚن زیر؟ گۄڈٕنیُک ضرب آوُس سُہ ابنِ ملجمُن کُن وٕچھِتھ۔ مگر ودان کتھ اوس؟ ودان اوس اتھ ضربس منٛز تہِ اوس ودان یِمنٕے مُصیبتن۔ مگر کیٛاہ اوس شیرِ خۄدایَس کوٚرمُت؟ اوسُس مویہِ مویہِ بدنہٕ زہرا۔ شیرِ خدا اوس سبزِ گوٚمُت۔ منٛز کانٛہہ حال اوس سُہ شیرِ خۄدایَس۔ وصیت اوس کران تس بیٚیہِ گۄڈٕ یِوان۔ یہِ جیٖش تہٕ بیٖب زینب تہٕ اُمہِ کلثوم تھاوان۔ مگر کیٛاہ اوس کران؟ شیرِ خۄدا اوس نظرا کران امام حسن مجتبیٰ ہس کُن۔ پٮ۪وان اوسُس سُہ زہر یاد، بیٛاکھ نظرا امام حسین۔ مگر ییٚلہِ جناب زینبس کُن پیٚیَس نظر، کیٛاہ ووٚننس؟ دوٚپنس، کوٗرِ، یِم گُلۍ دِکھ نا یوٗرۍ۔ دَپان ییٚلہِ جناب زینبن دِتۍ گُلۍ، دَپان میٖٹھۍ اوس کران شیرِ خۄدا یِمن گُلٮ۪ن۔ دوٚپنس، بابہٕ، ژٕ کیٛازِ کران یِمن گُلٮ۪ن میٖٹھۍ؟ دوٚپنس، کیٛاہ گٔے کوٗرۍ؟ ییٚلہِ کربلا اسیٖر گژھان، ہے، داد ٲسی نہٕ کانٛہہ بوزان تَمہِ ساتہٕ۔ تَمہِ ساتہٕ یی یِمنٕے گُلٮ۪ن کرنہٕ ریٚژھ۔ دَپان، ؤنِو یہِ ریٚژھ مانٲے۔ بیٚیہِ کَرنم بیٖب زینبس گُلٮ۪ن ریٚژھ۔ تَوَے اوس وَنان شیرِ خۄدا۔ پوٚتُر مایو، مگر کیٛاہ اوس وَنان؟ چھُنا فقیٖرا مےٚ تہِ سون۔ مگر کیٛاہ اوس وَنان؟ دوٚپنَس، کوٗریو، مَرگاوان کٔری کوٗر۔ سکیٖنہ ہمراہ آسٮ۪س سۭتۍ۔ تنس وٕچھِنۍ طوٗفانو پٮ۪نس۔ وٕچھِنۍ طوٗفان، کیٛازِ جناب زینبس پیٚیہِ تمام منزل وٕچھِنۍ۔ ودان ٲسِو صُبحٕکۍ پٮ۪ٹھ جناب زینبٕنٮ۪ن مُصیٖبت۔ یِمنٕے ودان شیرِ خۄدا تہِ۔ آسٮ۪س بوے خاص حضرت عباس قراتس پٮ۪ٹھ بوے۔ مگر ییٚلہِ جناب زینب ہورٕ ودان، یورٕ ودان شیرِ خۄدا۔ مگر کیٛاہ ٲس کران جناب زینب؟ اکھ ٹیٚہہ سفیدا روزِ نا مےٚ سۭتۍ اِستادٕ؟ کیٛاہ ونان جناب زینب؟ دوٚپنس، بابو، چٲنۍ بدن جگر ظٲلم باب۔ نوٗر جبیٖنَے ژےٚ کیٛاہ ژٔٹمُت؟ مرگی کران کیٛاہ کوٗر ژےٚ چھے ژٔٹمٕژ؟ جناب زینب زانہِ ہُنٛد دود۔ ژےٚ چھے ژٔٹمٕژ؟ میانہِ بابا، ژٕ کیٛازِ چھُکھ ودان؟ مےٚ کیٛاہ کوٚر چٲنۍ ماجہِ مرگن؟ خۄدایا، وسیٖلہٕ چھُ یِہوٚے کورِ مول۔ پرٛٮ۪تھ کورِ مٲلِس کر کورِ وجہ ثواب۔ دوٚپنَس، بابہٕ، ییٚلہِ نہٕ مےٚ کانٛہہ آسہِ زِندٕ، تَمہِ ساتہٕ آسٮ۪م ناو بچاوان۔ حضرت زہرا علیہ الصلوۃ والسلام سُنٛد گرٕ کٔرِو آباد۔ أسۍ حظ چھِ حٲنٛجکہِ پٮ۪ٹھ امام بارگاہ چھِ حظ، أسۍ چھِ مٲلِس توفیٖق۔ یہِ پیوٚو حال حالٕے دۄہ۔ حظ حضرت زہرا علیہ الصلوۃ والسلام کٔرِن اَسہِ زیارت قبوٗل۔ أسۍ حظ چھِ حٲنٛجکہِ پٮ۪ٹھ امام بارگاہ۔ کیٛازِ کورِ چھِ آسان اُمید مایوس، ییٚلہِ مُشکِل چھُس یِوان، سۄ چھِ وَنان پننہِ دِلچہِ بابس، میٛانہِ زَنہِ پننِس بابس آسہِ نہٕ کٲنٛسہِ نہٕ، مگر کورِ وَنیو، ہے کیٛاہ کَرٕ، ژےٚ چھُنہ حق تیٚلہِ؟ آے زینب أسیٖر گٔژھی بابا۔ کربلا عشیرہ، ہیٚتٮ۪ن کَتھ ہیٚتٮ۪ن نہٕ۔ کیٛازِ ژٕ چھُکھ یِوان پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلَس بکار۔ تَمہِ ساتہٕ ٲسی کورِ آمُت مُشکِل۔ خۄدایا، میٛانہِ باپتھ تَمہِ ساتہٕ ییٖزٮ۪م کربلا۔ بس، بس، بس۔ خۄدایا وسیٖلہٕ تھاو جناب۔ یِم تہِ اولاد تِمن کر اولاد صالحہ۔ مگر ییٚمِس مُشکِلات چھُ، ژےٚ تھٲے تعظیٖمن سۭتۍ جناب زینبس سۭتۍ۔ کیٛاہ وَنان؟ دوٚپنَس، بابا۔ مگر میانہِ باپتھ کیٛازِ یی زٮ۪م کربلا؟ ہے، کیٛازِ یی زٮ۪م کربلا؟ ہے، کیٛاہ کرٕ؟ أسۍ گوٚمُت کوٗر لٔگِتھ۔